ڈسٹرکٹ اننت ناگ یت ونان سون ہوم ڈسٹرکٹ کیا ونان ہوم ڈسٹرکٹ ساری یتس بہت مگر خاص کر سون قائد مفتی محمد سعید صابن جنم بھومی یہ زامت یہ پرتھومت یہ تم سیاست ہچم تھی تمہ ڈسٹرکٹ رکھوائل تھی تمہ ڈسٹرکٹ روزن وول اس لیے تہ سی بڑ سنجید کت کریں حالانکہ مے بڑ مشکل گژھان ونکس زیادہ زور بولن مگر کت چھم کریں یہ ات من کھانا شک حالات مشکل دم گومت کت ہیکان کرت خاص کر نوجوان اگر کت کر شامس تھانس مز واتناوان نوجوان پہ ساری کھت زیادہ ظلم یم تہ نوجوان یم تہ اگر پوز ونان یمن تہ نوان بلائت یم میڈیا ول ونکس پانس کلس گنت یتن سن کت بوزن خاطر آمت تہذ کت لکن تام واتن خاطر آمت تہ پتہ آج برو کی دہ سوپورس مز گو اخ حادثہ دپک ات ہسا گئی اکس بچی سی چھیڑ چھاڑ نوجوان جوش سڑکن پہ درائے یہ تمو کور پتھراو بچس تک پتھراوس ست بچس تک توڑ پھوڑ ست مگر 6 نوجوان آو PSA لاگن تھی سوچو یم سات امس نوجوانس FIR درج کرنے یہ کن لائق روزان امس پاسپورٹ ٲسِن نوکری ٲسِن پرٛٮ۪تھ کُنہِ منٛز لگان بین مےٚ پیوٚو یاد ییٚلہِ میون وقت اوس لُکو تُجہِ تبرٕ لُکو تُجہِ کنہِ لُکو تُجہِ نار زٲلِتھ تِم لٲش چھِ ونان تھانہٕ زٲلِکھ آرمی کیمپن کوٚرُکھ حملہٕ قتل پھٕٹرٲیِکھ تیوٗت حملہٕ کوٚرُکھ کہ اورٕ چلے اکہِ طرفہٕ آسہٕ کنہِ چلان بیٚیہِ طرفہٕ اوس نار یِوان دِنہٕ بیٚیہِ طرفہٕ آسہٕ مۄخصر بمبہٕ ڈوٗرِیُک باغ چھُوا یاد تتہِ آیہِ نا کُلۍ کٔڑِتھ پتہٕ تتھ نار دِنہٕ مگر تیوٗت کٔرِتھ اتھ منٛز چھُنہٕ کانٛہہ شک گوٗلۍ تہِ چلے پیلٹ تہِ چلے مگر تُہۍ وٕچھِو PSA لاگنس منٛز کۭژاہ کنجوٗسی کٔر مےٚ تمہِ ساتہٕ اگر خدا دی نجات مےٚ PSA آسن لٲگمٕتۍ تیٚلہِ آسن ساسہٕ بٔدی نوجوان ونکیٚنس مُصیبتس منٛز بلکہ مےٚ نی FIR واپس 10 ساسن نوجوانن مگر أزِکۍ وٕچھِو حُکمران رات سوپورس منٛز 6 نوجوانن آو PSA لاگنہٕ تِم کتھ لایق روٗدۍ وۄنۍ تِہنٛز زندگی کیٛاہ 8 ؤری 10 ؤری پتہٕ دپن تۄہہِ چھُو نہٕ خطا کِہیٖنۍ توٚتانۍ آسن تِم مۄکلیمٕتۍ ونکیٚنس تہِ چھِ یم جیلو منٛز رِلیٖز گٔمٕتۍ چھِ یم بچہِ وٲلۍ چھِ یم بٕڈِبب چھِ بنیمٕتۍ تِمن تہِ چھِ ونکیٚنس بُلاوان 26 جنوری 15 اگست دِلہِ پٮ۪ٹھ آو کانٛہہ کٔرِو سا تھانس منٛز رِپورٹ وۄنۍ دٔپِو یہِ چھُ جوانن ہُنٛد حال بُزرگن ہُنٛد حال امہِ کھۄتہٕ زیادٕ بدتر تُہۍ ٲسِو گژھان مٔشیٖد منٛز نٮ۪ماز پرنہِ تُہۍ ٲسِو بناوان مسجد کمیٹی تُہۍ ٲسِو دپان یہِ مٔشیٖد کِتھ کٔنۍ تھاوہون ٹھیٖک ییٚتنس چھِ محلس منٛز غریٖب 4 کورِ یِمن کرو خاندر مگر وۄنۍ دِتُکھ تتھ منٛز تہِ دخل وۄنۍ چھُنہٕ مسجد کمیٹی منٛز یژھان کانٛہہ روزنُے کیازِ دپان چھُس ٹیلیفون نمبر بینک اکاؤنٹ ڈِٹیل فوٹو یہِ ون سا اسہِ یعنی مُشکلات چھِ اتھ منٛز چھُنہٕ کانٛہہ شک مُشکلات چھِ بے روزگٲری چھِ اسہِ آیہِ وُنیُس تام 4 بِلہٕ اکھ دوٚپُکھ یِم زن ڈیلی ویجر چھِ یِم کٔرِکھ ریگولرایز اسہِ دوٚپ أسۍ چھِنہٕ کینٛہہ أسۍ چھِ 4 ممبر راتھ تانۍ ٲسۍ 3 آز گٔے 4 یِم چھِ 50 أسۍ ونو یِمن اسہِ تانۍ چھُ ونُن یِم کرن دوٚپُکھ ڈیلی ویجر کرہوکھ نہٕ تانۍ کینٛہہ کیازِ گٔژھِنۍ الیکشن وٲتِنۍ 6 رٮ۪تھ آسہِ ؤری آسہِ توٚتانۍ آسن یِم واریاہ گٔمٕتۍ خۄدا دِیِن نجات دوٚیِم تنخواہ بچاوو ییٚلہِ الیکشنس 6 رٮ۪تھ آسہِ 8 رٮ۪تھ آسہِ پتہٕ یِم بچٲمٕتۍ آسن تِم کرہوکھ ریگولرایز یِم ترٛاون بیٚیہِ ووٹ تران چھُوا فِکرِ کتھ چھا میٲنۍ تران فِکرِ یہ ٲس اسہِ اکھ بِل أنمٕژ یہِ تہِ کٔرٕکھ رِجیکٹ دوٚیِم بِل گاسہٕ چراے منٛز یِم غریٖب غُربات چھِ یِمن نہٕ کِہیٖنۍ چھُ یِم تتھ منٛز کمرٕ 2 چھِ بناوان کمرٕ 3 چھِ بناوان سکوٗل چھِ بناوان گامس منٛز چھِ کران پانہٕ ؤنۍ لُکھ کتھ دپان یہِ گاسہٕ چراے اتہِ چھِ غریٖب گام أسۍ بناوو سکوٗل
7 تان 8 تان یہ رات آرس پوراس مز بی سان گجر طبقہ کن لکن 35 مکان گرمت اس نئے بل اس دپیک ہوٹل ول سانہ تالہ پہ یمن چھو تہ لیز بڑھاون اس چھو تتھ ست سون ووٹ تہ ست کیاز اگر ہوٹل وول آسہ آباد یہ کشیرے آباد یم چھ جان یم چھ لوک یم چھ روزگار دیوان مگر یمن امیرن ست یم ہیکن عدالتس مز تہ کیس لڑت یم ہیکن پونسہ تہ خرچ کرت مگر یہ غریب یمس 8 مرلن مز مکان یہ کت عدالتس مز گژھِ یہ کم روپیہ انہ پتہ کر جمع تہ مگر ات سن بل کرک ریجیکٹ پن بل انک ہوٹل والن مے چھنہ پتہ تت کیا گو کیا نہ گو تھی پانہ سمجھدار مگر تہذ بل کرک پاس تمہ سات بی جے پی تہ کنی یل اس ان بل گاس چرائی پہ تمہ سات دبک یہ لینڈ جہاد بی جے پی والو عمر صٲبن دوٚپ یم چھ لینڈ گرابر مگر یل رات ہوٹل والن ہز بل پاس کریں تمہ سات بی جے پی تو این سی ات کن ترو یہ کٹ ترو ووٹ اس لیے ہارٹیکلچر مفتی صاحبن کیا کور نا امہ خاطر تہ ونو ویری صبر چاہے ٹول ٹیکس چاہے منڈی چاہے کولڈ سٹوریج چاہے ہائی ڈینسٹی چاہے مارکیٹ انٹرونشن سکیم خراب ژوٗنٛٹھ اوس سرکار ہیوان مٔلۍ مگر تۄہہِ چھُوا یاد سٲنِس وقتس أسۍ کیٛاہ ٲسۍ مٲلۍ پٔتھٕر کُل 6 ؤرین یمن گٔے آز 60 ؤری ییٚتہِ حُکمرٲنی کران مگر اَسہِ دِژ نہٕ زانٛہہ یہِ سڑک ہفتس بنٛد گژھنہٕ کینٛہہ اگر سڑک ٲس 24 گنٹن بنٛد گژھان اَسہِ ٲسۍ لگان خۄدا دی نجات بمبر وۄنۍ کیٛاہ بنہِ ژوٗنٛٹھ چھُ تیار یہِ گژھِ خراب آز یُتھُے ژوٗنٛٹھ گژھان تیار سڑکہِ وسان کٔنۍ 15 دۄہن رٮ۪تس گژھان وتھ بنٛد امیُک نہٕ کٲنٛسہِ گرٛینٕے دوٚیِم نٮ۪برٕ پٮ۪ٹھ ژوٗنٛٹھ امریکہ پٮ۪ٹھ ژوٗنٛٹھ ڈیوٹی فری سانٮ۪ن ژوٗنٛٹھٮ۪ن کیٛاہ بنہِ میٛٲنۍ مٲلۍ تٔمِس اوس نہٕ زیادٕ طاقت تمہِ ساتہٕ کینٛہہ 10 ممبرن پٮ۪ٹھ گِنٛزاو تٔمۍ اکہِ حساب تمہِ ساتہٕ کانگریسس سۭتۍ ییٚمہِ ساتہٕ تٔمۍ معاہدٕ کوٚر تٔمۍ ووٚن نہٕ تِمن تُہۍ دِیِو مےٚ 6 ؤرین چیف منسٹری تٔمۍ ووٚن تِمن 3 ؤری صحیح مگر پوٹا چھُو ختم کرُن ٹاسک فورس چھُ بین کرُن ہیلنگ ٹچ چھُ دِنہٕ ییٚتہِ لُکن کتھ بات چھِ کرٕنۍ مسلے کشمیٖر چھُ حل کرُن تٔمۍ ژھٲنٛڈ نہٕ 6 ؤرین چیف مگر تۄہہِ چھو ہمت کرٕنۍ تۄہہِ چھُ وٕچھُن ییٚتہِ چھِ ونان سٲری ہے این سی ین کوٚر نہٕ ہُہ این سی ین کوٚر نہٕ یہِ ہے یمن چھِ 50 سیٖٹہٕ تۄہہِ چھُو یاد 96 منٛز آسہٕ یمن 60 سیٖٹہٕ علاوٕ آز کا عمر صٲب اوس نا 67 سیٖٹہٕ عمر صٲب اوس نا دِلہِ منٛز بی جے پی یس منسٹر 97 منٛز امہِ کھۄتہٕ زیادٕ طاقت ما ضروٗرت 370 تہِ اوسا سٹیٹ تہِ ٲسا 35 تہِ اوسا مگر تمہِ پتہٕ کیٛاہ کوٚر یِمو پوٹا لوکھا مکان ٲسیا زالان نوجوانن کۄس نوکری دِژ یِمو تمہِ ساتہٕ اوس نوکرین پٮ۪ٹھ بین ٹاسک فورس اخوان یہ چھُنا سُے کھنہٕ بل یور نہٕ تُہۍ چندس منٛز 500 ٲسِو وسان کینٛہہ یاد چھُوا صدرِ ٲسِو نا ژٹان مےٚ چھُنا ییٚتہِ لتو تل کڑنٲمٕتۍ بوٗٹھ ہٮ۪تھ ییٚتہِ ٲسۍ کھنہٕ بلس منٛز اکھ اخوان جماعت آسان تم ٲسۍ لتہٕ موٚنڈ کران ییٚتہِ کٮ۪ن بُزرگن یِمن پونٛسہٕ ٲسۍ آسان بیٚیہِ ٲسِکھ ہٮ۪وان لگہٕ رۄپیہِ لچھ یہِ اوس نا تمہِ ساتہٕ فاروق صٲب اوس فُل میجارٹی ٲسا ییٚلہِ نہٕ تمہِ ساتہٕ یِمو کٲشرٮ۪ن زخمن مرہم کوٚر ییٚمہِ ساتہٕ 370 تہِ اوس سٹیٹ ہُڈ تہِ اوس سورُے اوس آز چھِ یِم یوٗنین ٹیرٹری منٛز آز چھِ یِمن 50 ممبر آز چھِ یِم دپان أسۍ کیٛاہ کرو یہِ چھُنہٕ اتھ پٮ۪ٹھ دارمدار آسان یوٗنین ٹیرٹری آسیا سٹیٹ آسیا یہ چھُ دارمدار شخص کُس شہر کَنہِ تۄہہِ چھُو آز ساوُتھ کیمپس سۄ زٔمیٖن ٲس نا آرمی نِش یاد چھُوا یہِ چھا ییٚتہِ فتح گڑھ آرمی نِش زٔمیٖن ٲس نا مفتی صٲبس ما ٲسۍ 50 ممبر تٔمِس آیہِ 10 مگر زٔمیٖن ہٮ۪تھ تۄہہِ دِتنو یونیورسٹی بنٲیِتھ ایمز آل انڈیا میڈیکل انسٹِچوٗٹ سٲرسٕے وکٹر فورس تپٲرۍ مفتی صٲبن کیٛازِ بنٲو تتھ بوٚڈر پٮ۪ٹھ دوٚپُن اگر نہٕ اتنس أسۍ یہِ زٔمیٖن رٹو وارٕ وارٕ پھہلہِ یہِ سورُے وکٹر کیمپ یا گژھِ امہِ خٲطرٕ گژھِ دٮ۪ماغ آسُن اس
اس لیے 1 منٹ بس خاموش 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 خاموش. اس کو بولو خاموش ہو جائے. ونن چھم آج ٹوریزم تہ بہت. پہلگام حادثہ گو لنگن بج بیڑا وقت بند. پہلگام فلائن چندنواری بند, بائسرن بند, یپر باغ بند, بجبیارک باغ بند, گڑ والن دِوان تور سہل سہل گژھنے. مصیبت مصیبت. مگر ات کس کرو تہ دوا؟ ات تہ پانہ دٲدِس دوا کر. یت کن تہ 2002 من ساؤتھ کشمیر کیو کُنُے ہول گنڈو کہ گاندربل کیو لُکو تہ ترٲو تٔتھۍ پٮ۪ٹھ مۄہر پتہٕ. آز تہ یوٚتانۍ تُہۍ پنُن گرٕ ٹھیٖک کٔرِو گۄڈٕ کھیش ادٕ درویش. خبر میٲنۍ کتھ چھوا فکرِ تران؟ مایوس مہ گژھِو. انشاءاللہ انشاءاللہ اگر تُہۍ ہمت کٔرِو نٔو سرکار آسہِ تُہنٛز. بیٚیہِ آسہِ نہٕ پھٕٹمٕژ کینٛہہ کیازکہِ لُکو وُچھ ساؤتھ کشمیر کیو, اسلام آباد کیو, کۄلگامہِ کیو, پُلوامہِ کیو, شُپین کیو, نارتھ کشمیر تہٕ سینٹرل کشمیر اوسُے ساروٕے دِتۍ آز NC یس ووٹ. وٕچھُکھ اتھ تہِ مزٕ. آز گٔے 2 ؤری. مےٚ ؤنۍتو کیٛاہ گوٚو یِمن 2 ؤرین؟ تۄہہِ اُمید کیٛازِ چھو یِمن نِش؟ یِمن ڈیلی ویجن کیٛازِ چھو اُمید یِم کرن اَسہِ؟ یِم ما کرنو ییٚلہِ 6 رٮ۪تھ روزن. ییٚلہِ 6 رٮ۪تھ روزن تُہۍ ٲسِو واریاہ رِٹایر گٔمٕتۍ مۄکلیمٕتۍ. پتہٕ یہِ کینٛہہ بچن تِمن دِن تنخواہ بیٚیہِ برن پنٕنۍ نفر تتھ منٛز. تۄہہِ دپنو دِیِو ووٹ. بیگ صٲبن ؤژ ایرانٕچ مثال. ایرانس منٛز کیٛاہ چھُ؟ ہمت, کلمہٕ, ایمان. اگر تُہۍ ایمان تھٲیِو برابر, ہمت کٔرِو یِتھ کٔنۍ تۄہہِ 2002 منٛز کٔروٕ. اگر تُہۍ سوٗنٛچِو اَسہِ چھُ یہِ ماحول بدلاوُن, یہِ چھنہٕ خٲلی کُرسی کینٛہہ. چیف منسٹری کۄس کتھ چھِ؟ میٲنِس مٲلِس پٔچ سُہ اوس ہوم منسٹر تہِ. یہِ چھنہٕ بٔڑ کتھ. اب چھُنہ عمر صٲب چیف منسٹر چھُنہ؟ میٖٹر ہیوٚک نہ جہلمس منٛز لٲگِتھ دٲرِتھ دِتھ؟ ہاں, بہٕ چھُس دپان سُہ چھُنہ چیف منسٹر. اس لیے چیف منسٹری گژھِ سۄ آسٕنۍ یتھ منٛز طاقت آسہِ انسانس کتھ کرنٕچ. اوترٕ گوٚو ایرانس منٛز تیوٗت بوٚڑ حٲدثہٕ. آیت اللہ خامنائی صاحب آیہِ شہیٖد کرنہٕ, بچی آیہِ شہیٖد کرنہٕ. عمر صٲبن ہیوٚک نہٕ جُرت کٔرِتھ کہِ بہٕ کرٕ تمِچ مذمت. یہِ چھا وۄنۍ ؤنۍتو مےٚ وۄنۍ کیٛاہ کرِ یُتھ چیف منسٹر آسُن تہٕ اگر خۄدا دی نجات اتنس بہٕ آسہٕ بہٕ گژھٕ ہاٹ پھِر ییٚلہِ نہٕ مےٚ کتھٕے بنہِ کرٕنۍ. پنجاب اسمبلی کوٚر کنڈیم ایرانس پٮ۪ٹھ اٹیک, مگر سانہِ اسمبلی مسلم میجارٹی اسمبلی یِمو ہیوٚک نہٕ کٔرتھٕے. اَسہِ أنۍ 3یم بِل. اَسہِ دوٚپُکھ سٲنِس وقتس منٛز اگر تۄہہِ یاد چھُو اَسہِ بنوو کۄلگٲمۍ ڈسٹرک, بنووا. اَسہِ بنوو شُپین, اَسہِ بنوو گاندربل, اَسہِ بنوو بنڈپوٗر. حالانکہِ وزیٖر کٔمِشنس منٛز اوس اَکٕے بنڈپوٗرٕے یوت. اَسہِ ووٚن آزاد صٲبس أسۍ دِمہوے تیٚلہِ ڈسٹرک بناونہٕ ییٚلہِ یِم 3 زٕ بیٚیہِ دِکھ. اوترٕ أنۍ اَسہِ بِل. اَسہِ دوٚپ بیٚیہِ چھِ ڈسٹرک بناوٕنۍ. پہلگام اشمُقام, ڈوٗروٗ شاہباد, نوٗرآباد, ہندور, اوٗڑی, واریاہ جایہِ چھِ وٕنکیٚنس نٔے ڈسٹرک بناونٕچ ضروٗرت ییٚمہِ سۭتۍ جموں کشمیٖر کٮ۪ن لُکن سہوٗلیت واتہِ. تُجِکھ لگٲوُکھ بِل نٮ۪بر. مگر پرواے چھُنہٕ کینٛہہ. آز چھسو بہٕ تۄہہِ کمٹمنٹ کران انشاءاللہ یِتھ کٔنۍ اَسہِ کۄلگوم بنوو, شُپین بنوو, یِتھے کٔنۍ بناوہوکھ یِم ڈسٹرک. ییٚتہِ چھُنہٕ قۄربٲنی ورٲے نہ چھُ. ییٚلہِ مُظفر آباد وتھ گٔے یلہٕ اَسہِ کۭژاہ قۄربٲنی دِژ 2004 منٛز. کۭتیاہ نفر گٔے سٲنۍ شہیٖد یاد چھُوا؟ ییٚمہِ ساتہٕ 2019 منٛز 307 ہٹووُکھ ساروی کھۄتہٕ بٔڑ قۄربان کۄس جماعت گٔے؟ تکلیٖف کٔمۍ تُل ساروی کھۄتہٕ زیادٕ؟ اس لیے اللہ تعالیٰ ہس نِش چھِ ییٚمہِ ساتہٕ قۄربٲنی چھِ آسان اتھ چھُ آسان اللہ تعالیٰ ہس نِش واریاہ موٚزوٗرۍ. یِتھ کٔنۍ ایرانس وٕنکیٚس فتح دِژٕن یِتھے کٔنۍ دیٖوٕ تۄہہِ تہِ فتح, یِتھے کٔنۍ دیٖوٕ تۄہہِ تہِ فتح. مگر ہول گٔنڈِو. بیٚیہِ چھو میٲنۍ گُزٲرِش, أزیُک نوجوان چھُ ہاے تہٕ ضایہِ گوٚمُت. یہِ چھَو نہٕ بہٕ بٔلۍ وَنان کینٛہہ. وٕچھو اَسہِ گُزار پنٕنۍ زندگی, یِمن چھِ گُزارٕنۍ. یِمن چھُ خۄدا دی نجات ڈپریشن, یِم چھِ ڈرگ, یِم چھِ باقین چیٖزن کُن کرن کینٛہہ. اس لیے یِم الیکشن چھُ
पंचायत छो लोकल बॉडी छो यमन त्रयिव मैदान यल क्या मगर नौजवान वुशुक तिम यम कौम परस्त आसन यमन लुकन हुक चुख आसे यम ईमानदार आसन ताकि नौजवान नेर अम डिप्रेशन मज यम आशो आज तक गसान माज मालिस खोचान किराय मंग दपान मोल कर रोड मोज छना नरम आसान चूर चूर हवान अमिस किराय मंद छान तो पता यम साथ मुफ्ती साहब गडनिक वजीर आला बनो ये बैन नौकरियन पे मगर तम कड़स वत रहबर तालीम टीचर अगर वनकस लक्ष 1.5 लाख तम सारे मुफ्ती मोहम्मद सईद सबन देर इसलिए तुम करो कोशिश तुम गंडो होल इंशाअल्लाह इन वोल वक्त तुहद खास कर साउथ कश्मीर सारसी करो कुन गर्दिश तुम दपो वो रूद 3.5 वरी असेंबली इलेक्शनस लुकन नश गो तिमन वनो कि PDP क्या NC क्या बेशर बार बार वन जरूरत कह वो कि 5 मेंबर वो अम खो ज्यादा क्या दिहु अम सिस मालिस दितु 7 अमिस दितु 5 मगर पोटा तो सख्ती वर वुशल कशर कह इसलिए बस ये सारे सन मुंतजमीन इन शुक्र गुजार खासकर हक साहब यमो वो तशरीफ नमानी इनकी बे तुम वर्करन हज मे कर कत तुम थकमित बह थचस मे गई आज दह थोड़ा सा बीमार मगर मे उम्मीद यस मे तुम आज कत वनु अगर तुम जम्मू कश्मीर यम दलदल मज कर साउथ कश्मीर क्या तुम होल गंडो अगर तुम होल गंडो खुदा दी नजात नेर वे मुसीबत मज कह इसलिए होल गंडो यह मुसीबत मज कर तिथे कन मुफ्ती साहबन 2002 मज कर इथे कन कर मुसीबत मज शुक्रिया अस्सलाम वालेकुम।